چھس بل پتلی پورا بالا تتہ دتۍ مےٚ ژور مکان ٹینک پور باے پاسس نش دتۍ مےٚ ژور مکان بڑٕ تہٕ پرٛٮ۪تھ کُنہِ طرفہٕ گوٚژھ یِمن مدد میلُن جلد و جلد کیازِ یِہُنٛد عیال چھُ وٕنکیٚس سڑکن پٮ۪ٹھ پریشان پاور اسہِ چھِ ییٚتہِ پاور آسان کشمیٖرس کشمیٖرٕکۍ لُکھ چھِ وٕنکیٚس واریاہ سفر تُلان پاورٕ رٔنٛگۍ ییٚتہِ وۄنۍ بی جے پی سرکار تہِ آیہِ تتہِ پٮ۪ٹھ گوٚو جموں کشمیٖرس مُصیٖبت تُلان ہر کُنہِ رٔنٛگۍ کٲنٛسہِ فیملی چھےٚ 10 ممبر چھِ تٔمِس گرس منٛز تٔمِس کیاہ پوشہِ 50 کِلوٗ توٚمُل کم سے کم گوٚژھ آسُن کویِنٹل انشاء اللہ رحمٰن پوٗرٕ اکثریت سان نِمو أسۍ حکوٗمت بہٕ چھُس کران تۄہہِ بایَن ہُنٛد شُکریہ کیٛازِ تۄہہِ دیُتوُ تکلیٖف تہٕ وجہ صٲبس نِش بہٕ شُکریہ تۄہہِ کران تہٕ مےٚ بوٗز صُبحٲے بوٗز مےٚ چھس بل ہسا لوٚگ نار بیٚیہِ ہسا لوٚگ ٹینٛگ پورِ چھس بل پتلی پورا بالا تتہِ چھِ دٔتۍ مٕتۍ ژور مکان ٹینٛگ پوٗر باے پاسس نِش چھِ دٔتۍ مٕتۍ ژور مکان بڑٕ دُکھ گوٚو مےٚ دِلس منٛز کیازِ یہِ چھُ غریٖب عوام یہِ چھِ لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ یِمن گرس منٛز چھےٚ کورِ بِچارٮ۪ن مٔزوٗر پیش چھِ یِم چھِ محض غریٖب چھِ یِم بِچٲرۍ چاہے ٹینٛگ پورا چاہے چھتابل بہٕ چھُس کران وۄنۍ گورنر صٲبس گُزٲرِش بیٚیہِ ڈی سی صٲبس یِمن گوٚژھ میلُن پرٛٮ۪تھ کُنہِ طرفہٕ گوٚژھ یِمن مدد میلُن جلد و جلد کیازِ یِہُنٛد عیال چھُ وٕنکیٚس سڑکن پٮ۪ٹھ پریشان تہٕ بِچٲرۍ ودان گورنر صٲبس تہٕ ڈی سی صٲبس چھُس بہٕ کران گُزٲرِش یِمن گوٚژھ بھرپوٗر مدد میلُن جلد و جلد خاص طور پٲٹھۍ کران بہٕ ڈی سی سرینگر اسہِ یُس چھُ بہٕ چھُس أمِس گُزٲرِش کران ژٕ کر ٹیٖم جلد و جلد ژٕ سوز یہِ چھتابل تہِ ٹیٖم بیٚیہِ سوزو ٹینٛگ پورا تہِ ٹیٖم یِمن وٕچھ کوتاہ نۄقصان چھُ گوٚمُت کیازِ یِمن گوٚژھ میلُن ہر کُنہِ سایڈٕ مدد پونٛسہٕ رٔنٛگۍ گٔژھ تِمن مدد میلُن پونٛسو رٔنٛگۍ تہِ کیازِ یِم چھِ غریٖب عوام کیازِ ہر کانٛہہ چھُ سونٛچان نہ غریٖبس کُنہِ طرفہٕ فیسلٹی میلٕنۍ تابال چھےٚ یہِ گورمینٹ یِہُنٛد چھُ فرض سپدان ٹیٖم سوزٕنۍ فٹوفٹ چھتابل ٹینٛگ پورا یِمن مدد کرنہٕ خٲطرٕ یُس ہسا پاور اوس جموں کشمیٖرُک یہِ چھُ پرانیو لیٖڈرو کوٚرمُت غلط یِم پرٲنۍ سیاست باز ٲسۍ نہ چھُ پاور جموں کشمیٖرُک یہِ کوٚر یِمو سپلاے نٮ۪بر سون پاور اسہِ چھِ ییٚتہِ پاور آسان کشمیٖرس کشمیٖرٕکۍ لُکھ چھِ وٕنکیٚس واریاہ سفر تُلان پاورٕ رٔنٛگۍ اوٚڑ گٲنٛٹہٕ چھُکھ پاور روزان ژور گٲنٛٹہٕ چھُکھ پاور بنٛد آسان ییٚتہِ چھُ جموں کشمیٖرس آسان ونٛدٕ شیٚن رٮ۪تن ییٚتہِ گٔژھ آسٕنۍ گرم تہٕ ہیٖٹِنٛگ تہِ پرٛٮ۪تھ کانٛہہ فیسلٹی گٔژھ آسٕنۍ پاورٕ رٔنٛگۍ پاورٕے چھُنہٕ آسان جموں کشمیٖرٕکۍ لُکھ چھِ پریشان ییٚتہِ وۄنۍ بی جے پی سرکار تہِ آیہِ تَتہِ پٮ۪ٹھ گوٚو جموں کشمیٖرس مُصیٖبت تُلان ہر کُنہِ رٔنٛگۍ چاہے بے روزگار تھٲیِن ییٚتہِ عوام کار چھُنہٕ کُنہِ أکِس چھِ دُکاندار بِچٲرۍ بِہِتھ چھِ سڑکن مطلب آسان دُکانن پٮ۪ٹھ نرِ پٮ۪ٹھ نٔر تھٲیِتھ کارٕے چھُکھ نہٕ جوان چھِ پٔرِتھ لیٚکھِتھ دربٕدر چھِ گرن منٛز چھِ بِہِتھ اپٲرۍ کوٚر أمۍ گۄڈے خرٲبی کشمیٖرس دٔیِم سوال چھُ یہِ سونٛچان کشمیٖرٕکۍ لُکھ اَنہٕ بہٕ ییٚتہِ کرٕ بہٕ بے روزگٲری پٲدٕ یِم گژھن نیٚبرِمٮ۪ن مُلکن منٛز کٹور ہٮ۪تن پیچھنہِ أمۍ سُنٛد مُدا چھُ بی جے پی سرکارُک مُدا چھُ یی زٕ ساس ژۄداہ پٮ۪ٹھ ووت یِمن ظُلم کران جموں کشمیٖر کٮ۪ن لُکن خاص طور پٲٹھۍ کشمیٖر کٮ۪ن لُکن اَرے کٲنٛسہِ فیملی چھےٚ 10 ممبر چھِ تٔمِس گرس منٛز تٔمِس کیاہ پوشہِ 50 کِلوٗ توٚمُل کم سے کم گوٚژھ آسُن کویِنٹل یِم چھِ وۄنۍ کران یِتھ کٔنۍ کٲم یِم چھِ غریٖب عوامس منٛز دِوان 5 کِلوٗ توٚمُل سستہٕ ریٹس اگرے پیپر چیٚنۍ آسہِ باقٕے چھِ دِوان بلیکس منٛز یہِ چھُ گورمینٹس بنان یہِ رۄپے اپٲرۍ تہِ چھِ جموں کشمیٖرٕکۍ لُکھ سفر تُلان غریٖب عوام اپٲرۍ تہِ سفر تُلان تہِ اگرے دِہن چندی پٮ۪ٹھٕے توٚمُل کویِنٹل دِہن توتہِ اگرے 10 ممبر آسن کٲنٛسہِ گرس منٛز 10 کویِنٹل دِہنکھ توتہِ بِچارن مِلہِ ہا تِمن فیسلٹی تتھ چھِ دِوان تِم 5 کِلوٗ توٚمُل یِمن چندی پٮ۪ٹھ باقٕے چھِ دِوان بلیک ییٚتہِ چھِ گورمینٹسٕے کُن واتان یِم پونٛسہٕ اَتہِ تہِ چھِ غریٖب عوام تُلان پریشٲنی کانگرٮ۪سٕچ پُشن چھِ کانگرٮ۪س پارٹی بنے ساروی کھۄتہٕ بٔڑ پارٹی ہر کُنہِ ڈِسٹرکٕکۍ لُکھ چھِ وٕنکیٚس کانگرٮ۪س پارٹی منٛز کران جوینِنٛگ چاہے بی جے پی چاہے پی ڈی پی چاہے کُنہِ تہِ سایڈٕکۍ کانگرٮ۪س بنے بٔڑ بار پارٹی جموں کشمیٖرس منٛز انشاء اللہ رحمٰن پوٗرٕ اکثریت سان نِمو أسۍ حکوٗمت کانگرٮ۪س پارٹی کیازِ انشاء اللہ رحمٰن اسہِ نوجوان یِم پکن اسہِ برونٛہہ انشاء اللہ رحمٰن چھِ پوٗرٕ اُمید یُس نوجوان چھِ یِم کرن کٲم ہر کانٛہہ سیٖٹ نِمو انشاء اللہ رحمٰن أسۍ کشمیٖرس منٛز